معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، بزرگو، نوجوانو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ سلام پتہٕ ٲسِن تۄہہِ سارنٕے سانہِ طرفہٕ عید مبارک۔ اور اللہ تعالیٰ کٔرِنو امہِ عیٖز ہٕنٛدِس رحمتس اُمیدوار۔ اللہ تعالیٰ بوٗزِن اَسہِ، کٔرِن امہِ عیٖز ہٕنٛدِس رحمتس اُمیدوار، عیٖز ہٕنٛدِس مغفرتس اُمیدوار، عیٖز ہٕنٛدِس شفاعتس اُمیدوار۔ بیٚیہِ بوٗزِن رب العالمین یہِ عیٖدُک قربٲنی یِیِن سانہِ خٲطرٕ امنُک پیغام، یِیِن سانہِ خٲطرٕ ہدایتُک پیغام۔ یا اللہ، یہِ عیٖدِ قربان یِیِن سانہِ خٲطرٕ آزٲدی ہُنٛد پیغام۔ تہٕ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقای امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، آز چھُ عظیٖم دۄہ، 10 ذی الحج، 10 ذی الحج، یتھ 10 ذی الحجس پٮ۪ٹھ تُہۍ بوزان چھِو واقعی قربٲنی۔ اور قربٲنی ہٕنٛدۍ تھوڑا بہت فضائل، یوٗتاہ اَسہِ ٹایم میوٗل، اَسہِ کٔر کوٗشِش بیان کرنٕچ۔ مگر اصل کتھ چھِ یہِ کہِ ییٚمیُک مےٚ زیادٕ پہمتھ پننٮ۪ن خطابن منٛز زور دیُت کہِ أسۍ ییٚمہِ کتھِ ہُنٛد اقرار چھِ آز کران، جانور چھِنہٕ برونٛہہ کنہِ رٹان، اور امہِ پتہٕ چھِ أسۍ نیت پران، قل ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ پنُن سورُے یہِ کینٛژھا أسۍ عمل کران چھِ، ظٲہری باطنی، اتھ منٛز چھِ اَسہِ اَکٕے رضا تھاوٕنۍ، رضا ذات ذوالجلال حضرت اللہ جل شانہ۔ تہٕ ییٚلہِ أسۍ وٕچھو، یُس اَسہِ درس میلان چھُ تَمہِ قربٲنی نِش، یۄس قربٲنی پیش کٔر سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام تہٕ حضرت سیدنا اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ تِکیٛازِ دۄشوَے گٔے تیار اَمہِ خٲطرٕ۔ اکھ چھُ مول، ییٚمِس پننہِ پانہٕ پننہِ جانہٕ کھۄتہٕ ٹوٹھ چھُ گوٚمُت پنُن اولاد، اور بیٛاکھ چھُ اولاد، ییٚمِس، بلکہِ ہر کٲنٛسہِ اِنسانَس چھُ تمام چیٖزو کھۄتہٕ ٹوٹھ آسان پنُن زُو، چھُنہ آسان؟ اکھ گوٚو زُو دِنہٕ خٲطرٕ تیار رۄب سٕنٛدِس ناوَس پٮ۪ٹھ، تہٕ بیٛاکھ گوٚو پنُن اولاد ذبح کرنہٕ خٲطرٕ تیار۔ قربٲنی چھا أکۍ سٕنٛزٕے؟ قربٲنی دِژ نہٕ سیدنا ابراہیم علیہ الصلوۃ والسلامنٕے یوت، بلکہِ قربٲنی دِنہٕ خٲطرٕ گوٚو کھڑا کُس؟ تِکیٛازِ بے خبری منٛز ما آو ذبح کرنہٕ خٲطرٕ لٹاونہٕ، پتھر ترٛاونہٕ، زٔمیٖنَس پٮ۪ٹھ بِچھاونہٕ سیدنا اسماعیل علیٰ نبینا علیہ الصلوۃ، نہ، بلکہِ آو گۄڈٕ فرماونہٕ، اے میانہِ گوٚبرٕ، بہٕ چھُس خواب وٕچھان۔ اور خوابس منٛز چھُس بہٕ وٕچھان، بہٕ چھُس ژٕ ذبح کران۔ اور سیدنا اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام، اور یِمو تہِ کوٚر نہٕ کُنہِ قٕسمُک انکار، بلکہِ یِمو کوٚر عرض پننِس باب سٕنٛدِس خدمتس اندر، اے میانہِ والد محترم، اے میانہِ والد محترم، ژٕ کر سۄ کٲم ییٚمیُک ژےٚ حُکم چھُے کران ذاتِ ذوالجلال حضرت اللہ، ستجدنی ان شاء اللہ من الصابرین۔ یۄس خدایا، ژٕ لبکھ مےٚ صبر کران۔ تہٕ معزز سامعین، کتھ چھِ قربٲنی، فلسفہ قربٲنی۔ اکھ گوٚو واقعہ قربٲنی، اکھ گوٚو فضیلت قربٲنی، بیٛاکھ گوٚو فلسفہ قربٲنی۔ آخر فلسفہ کیٛاہ چھُ اَسہِ قربٲنی منٛز؟ زٕ چیٖز چھِ۔ گۄڈٕنیتھ گوٚو سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام تیار رۄب سٕنٛدِ بارگاہہِ منٛز پننِس عزیز فرزند سیدنا اسماعیل علیہ الصلوۃ والسلام سٕنٛز قربٲنی دِنہٕ خٲطرٕ۔ گوٚو تیار۔ اور بیٛاکھ کتھ، سیدنا اسماعیل علیہ الصلوۃ والسلام یہِ تہِ گوٚو پننِس مٲلۍ سُنٛد خواب وٕچھنس پٮ۪ٹھ۔ خواب۔ مگر یہِ کتھ اوس زانان سیدنا اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام، ایز نبی اوس یہِ کتھ زانان کہِ نہ، میٲنِس مٲلۍ سُنٛد خواب چھُنہٕ خواب، بلکہِ پیغمبر سُنٛد خواب چھُ آسان وحی از طرف ذات ذوالجلال حضرت اللہ۔ اگر یہِ قربٲنی، پنُن نفس کرُن قربان۔ اور رب چھُ اَمہِ پتہٕ فرمان، "وفدیناہ بذبح عظیم"، اور اَسہِ دیُت اَتھ بدل فدیہ۔ اَتھ بدل یہِ کینٛژھا اَتہِ لگُن اوس اَسہِ، تہِ لوٚگ اَسہِ۔ یہِ کینٛژھا یہِ وُچھُن اوس، اَسہِ تہِ وُچھ اَسہِ۔ تَمی ساتہٕ ییٚمہِ ساتہٕ وصیت چھُ کران، پنُن وصیت چھُ کران اولاد مٲلِس۔ سیدنا اسماعیل علیہ الصلوۃ والسلام چھُ پننِس بابہٕ صٲبس سیدنا ابراہیم علیہ السلامس کران وصیت، ٲخری وصیت۔ اور سۄ درد مندانہ وصیت ٲس۔ تمہِ تل چھُ اَسہِ فکرِ تران کہِ یِم گٔے تیار یہِ قربٲنی دِنہٕ خٲطرٕ۔ سُہ کرو برونٛہہ کُن بیان وصیت کیٛاہ کٔر۔ وَفَدَيْنَاهُ بِذَبْحٍ عَظِيمٍ۔ اتھ بدل ییٚلہِ وۄنۍ یہِ فدیہ آو، یہِ دُمبہٕ۔ اور آز چھِ أسۍ أتھۍ دُمبہٕ سۭتۍ تھپھ کٔرمٕژ۔ یہِ دُمبہٕ چھِنہٕ أسۍ اَتھ ذبح کران۔ مگر یُس درس دیُت اَسہِ سیدنا ابراہیم علیہ السلامن تہٕ سیدنا اسماعیل علیہ الصلوۃ والسلام، سُہ درس۔ فدیہ روٚٹ اَسہِ، یہِ دُمبہٕ روٚٹ۔ یہِ بدلہٕ آو دِنہٕ اَتھ قربٲنی۔ نہ حظ، وۄنۍ کٔرِو تُہۍ اَتھ بدلہٕ یہِ قربٲنی۔ اَسہِ کوٚر یہِ قبوٗل۔ اَسہِ وُچھ یہِ، اَسہِ چھُ اَتھ منٛز وُچھُن۔ ییٚمہِ مقصد خٲطرٕ اَسہِ تۄہہِ فرمایو کہِ یہِ پَنُن اولاد کٔرِو قربان، پَنُن ٹوٹھ اولاد کٔرِو قربان۔ اَسہِ سُہ گوٚو، سُہ چیٖز، تَتھ منٛز گٔیوٕ تُہۍ کامیاب۔ یہِ اوس تۄہہِ امتحان، تُہۍ گٔیوٕ کامیاب۔ اور وۄنۍ چھُ تۄہہِ اللہ تعالیٰ اَتھ بدل فدیہ دِوان، اَتھ بدل گفٹ دِوان۔ دُمبہٕ سُہ تہِ جنتہٕ منٛز اَنان سیدنا جبریل علیہ الصلوۃ والسلام، اَنان أمِس دُمبس، دَپان زِ یہِ کَر وۄنۍ أمِس بدل ژٕ قربان۔ اور اَسہِ روٚٹ یِہوٚے دُمبہٕ آز، مگر یُس درس اَسہِ اَمہِ قربٲنی منٛز میلان چھُ، سُہ درس چھُ اَسہِ نِش موجوٗد۔ درس کیٛاہ؟ درس چھُ یہِ کہِ ییٚمہِ ساتہٕ تہِ جانور أسۍ ذبح کرو، اَسہِ چھُ بظٲہِر جانور کرُن ذبح، مگر دراصل چھُ اَسہِ خش کرُن تِمن خواہشن، دراصل چھُ اَسہِ خش کرُن تِمن خواہشن، یِم خواہش خلاف چھِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ اَسہِ کیٛاہ کوٚر؟ اَسہِ کوٚر یہِ دُمبہٕ کوٚر ذبح، یہِ بوٚڑ چاروٲے کوٚر ذبح۔ رۄب سٕنٛدِ بارگاہہِ، أمۍ سُنٛد ماز کوٚر حٲصِل، یہِ کوٚر تقسیٖم، سورُے کینٛہہ اَصٕل پٲٹھۍ کوٚر، کھیوٚو چیوٚو، مگر ییٚمہِ منٛز مقصد چھُ اَسہِ اَمہِ ساتہٕ تہِ معلوٗم، یہِ قۄربٲنی کیٛازِ چھِ أسۍ کران۔ اَمہِ پَتہٕ چھَنہٕ پَتہٕ کَتھٕے۔ اَمہِ ساتہٕ کم از کم، ییٚمہِ ساتہٕ یہِ شخص اکھ أکِس جانورس چھُ ذبح کران 5 منٹن ہٕنٛدِ خٲطرٕ، 1 سیکنڈ خٲطرٕ چھُ یہِ خیال اَسہِ گژھان، یہِ قۄربٲنی مقصد کیٛاہ چھُ۔ ییٚلہِ کہِ زن بار بار چھُ رب العالمین فرماوان، یا خیال کٔرِو، مےٚ نہ چھُنہٕ أمِس جانور سُنٛد ماز ضروٗرت، نہ چھُ أمۍ سُنٛد خوٗن ضروٗرت، بلکہِ چھُ مےٚ أمِس قربان کرن وٲلۍ سُنٛد تقویٰ، قربان کرن وٲلۍ سُنٛد تقویٰ۔ اور اَمہِ قٕسمٕچ آزمٲیش یۄس ربن دِژ سیدنا ابراہیم علیہ الصلوۃ والسلام، اَمہِ برونٛہہ کٔژ آزمٲیش؟ أمۍ سٕے اولادس متعلق ییٚلہِ وٕچھو أسۍ۔ ییٚمہِ ساتہٕ 80 ؤری گٔے، 80 ؤری گٔے ژھاران سیدنا ابراہیم علیہ الصلوۃ والسلامس اولاد۔ 80 ؤرین چھُنہٕ اولاد سوزان رب العالمین۔ 80 ؤری بعد چھُ دعا کران۔ ییٚلہِ بُزرگی ہٕنٛدِس عالمس ووت سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، ییٚلہِ بُزرگی ہٕنٛدِس عالمس ووت، اَمہِ پتہٕ چھُ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز بیٚیہِ پنٕنۍ دست پاک کران کھڑا، عرض کران، رب هب لي من الصالحين۔ خدایا، سوز تہٕ رُتو۔ فرماوان، اللہ تعالیٰ ہن دیُتُس آواز۔ اے دعا کرن والے سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ اے میانہِ ٹاٹھہِ پیغمبر، نیر، مےٚ سوٗز وۄنۍ پننہِ طرفہٕ اولاد۔ مےٚ سوٗز وۄنۍ پننہِ طرفہٕ اولاد۔ مگر اولاد سوٗز وۄنۍ، دوٚپُس صالحین سوٗزُم۔ مگر مےٚ سوٗز وۄنۍ حلیم اولاد۔ مےٚ سوٗز وۄنۍ نیکس سۭتۍ سۭتۍ سوٗز وۄنۍ بُردبار اولاد۔ مےٚ سوٗز وۄنۍ نیک اولاد، بُردبار اولاد کوٚر وۄنۍ عطا۔ فرماوان، ییٚلہِ اولاد کوٚرمَس عطا، جوانی پٮ۪ٹھ بُجرس تام، یہِ کیٛاہ سا مقصد اوس سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، یہِ چھُ وۄنۍ بُزرگی منٛز گژھان حٲصِل، اولاد چھُ گژھان بُزرگی منٛز حٲصِل۔ مگر سۭتۍ چھُ رب العالمین فرماوان، ییٚلہِ اللہ تعالیٰ ہن نظر ترٲو پننِس ٹٲٹھِس پیغمبر علیہ الصلوۃ والسلامس کُن، فرموون، ییٚلہِ اللہ تعالیٰ ہن وُچھ کہِ ابراہیم علیہ السلامن ہیوٚت وۄنۍ معبودس منٛز بیٛاکھ تہِ کرُن شریٖک، تِکیٛازِ اوٚتام اوس ابراہیم علیہ الصلوۃ والسلام، یہِ اوس خلیل۔ یِمن یِمن چندٕ جمع کرُن چھُ، تِم وۄتھن مُشکل ورٲے۔ اور یِمن کٔرۍزیو بھرپوٗر مدد۔ وۄنۍ چھِ أسۍ پرو برابر 8:58 پرو برابر۔ ٹھیٖک چھا؟ 8:58 پرو برابر نٮ۪ماز۔ وُنہِ چھِ 10 مِنٹ، وُنہِ 10 مِنٹن کٔرۍزیو کمپلیٖٹ کرنٕچ کوٗشِش۔ ٹھیٖک چھا؟ اور یِم دوست وُنہِ نٮ۪برٕے چھِ، تِمن چھُس بہٕ گُزٲرِش کران، تِم کرن کوٗشِش جلدی مسجدِ منٛز یِنٕچ، تشریٖف اننٕچ، تہٕ أسۍ کرو برابر 8:58 نمازِ عیٖد ادا انشاءاللہ۔ اور اگر تۄہہِ وۄتھُن چھُ، تُہۍ کٔرۍزیو جلدی اتھ منٛز۔ اور باقٕے تھاوَن مےٚ کُن خیال، یِم نہٕ ییٚمہِ ساتہٕ واتَن اور باقٕے تھاوَن مےٚ کُن خیال۔ اللہ تعالیٰ ہن فرمونس، اے میانہِ محبوب، اے میانہِ خلیل علیہ الصلوۃ والسلام، ژےٚ کوٚرُتھ دعا رٕتِس اولادس خٲطرٕ۔ مگر مےٚ سوٗزمے نہٕ رُتُے یوت، نیکُے یوت، بلکہِ مےٚ کوٚرمے بُردبار اولاد۔ یِم حض چھِ گُنڈ پٮ۪ٹھ آمٕتۍ اَسہِ، تۄہہِ چھُ معلوٗمٕے، یِمن چھُ مسجد زیرِ تعمیٖر، یِمن کٔرۍزیو بھرپوٗر مدد، اللہ تعالیٰ کَرِ تُہُنٛد خانہ آباد، اللہ تعالیٰ کَرِ اَسہِ پنٛنِس رحمتس منٛز۔ راول پورہ پٮ۪ٹھ چھِ یِم۔ أسۍ کرو اکھ چیٖز کٲم، حضوٗر صٲب، یِم اَنٛدٕ گامٕکۍ چھِ آمٕتۍ، یِہِنٛدِ خٲطرٕ تُلو أسۍ اکھ، یہِ بھیٖڑ گژھِ، یہِ گژھِ لیٹ۔ یہِ گژھِ لیٹ، یہِ گژھِ لیٹ۔ یہِ گژھِ ٹایم پتہٕ۔ نفر زٕ ؤتھِو، یِم آوُٹ سایڈ یِم چھِ۔ نہ، تِمن ترٛٲیِو۔ صلی اللہ علیک۔ اور بیٛاکھ کتھ چھم، بیٛاکھ گُزٲرِش چھم یہِ کہِ یۄس واشِچ مسجد چھےٚ، یِم اَمہِ خٲطرٕ اَسہِ والنٹیئرز یِم ؤتھۍ اَسہِ، تہٕ یِمن تہِ کٔرۍزیو یَتھ مسجد پاک خٲطرٕ کٔرۍزیو بھرپوٗر مدد، تِکیٛازِ تۄہہِ چھُ معلوٗم، خاص کر وَنہٕ بہٕ وٕنکٮ۪ن اَکھ کَتھ، یَتھ گوٚو واریاہ خرچہٕ، اور ییٚمہِ پَتہٕ تہِ گژھِ واریاہ خرچہٕ اَسہِ، تِکیٛازِ خرچہٕ کَرُن نہ، مسجد گژھِ اَسہِ اِنشاءاللہ شُبدار آسٕنۍ، ہاوٕنۍ تہٕ باوٕنۍ لایق مسجد گژھِ آسٕنۍ اَسہِ اِنشاءاللہ۔ تِکیٛازِ یِم لُکھ مسجد چھِ کران آباد، دراصل چھِ تِمے لُکھ یِوان، ٹھیٖک چھا؟ تہٕ پریزنٹس منٛز چھُ وٕنکیٚن اَسہِ ییٚمہِ سسٹمٕچ ضروٗرت، اشد ضروٗرت۔ واریاہ پرابلم چھِ اَمہِ سۭتۍ گژھان اَسہِ، یَنہٕ پٮ۪ٹھ یہِ اَسہِ خراب گٔے۔ تہٕ اَتھ معاملَس منٛز چھُس بہٕ تۄہہِ استدعا کران، تۄہہِ گُزٲرِش کران، بڑٕ لولہٕ سان، محبتہٕ سان ترٛٲیزیو پننٮ۪ن چندن اَتھٕ۔ تہٕ آز گژھِ انشاءاللہ الرحمن اَسہِ یہِ مانٛگ تہِ پوٗرٕ گژھٕنۍ انشاءاللہ۔ یِم چیٖز یہِ ضوٚرَتھ چھِ اَسہِ، وسیٖلہٕ گژھِ پوٗرٕ گژھٕنۍ۔ تہٕ خاص کر واسکٮ۪ن اور یِم باقٕے آوُٹ سایڈ تمامن چھُس بہٕ گُزٲرِش کران، یَتھ مسجد خٲطرٕ تِمن کٔرۍزیو بھرپوٗر، تمامن کٔرۍزیو مدد، مگر خاص کر یۄس جامعہ چھِ، ییٚتٮ۪ن وٕنکٮ۪ن سٲری چھِ أسۍ یِوان، یَتھ سایَس تَل چھِ وٕنکٮ۪س نٮ۪ماز کران ادا، تہٕ اَتھ کٔرۍزیو بھرپوٗر مدد۔ بہرحال۔ أمۍ سٕے اولادس مُتعلق چھِ گۄڈٕنِچ آزمٲیش ترٛاوان رب العالمین۔ اولاد عطا کٔرِتھ۔ ییٚلہِ اَتھ محبتس منٛز ہیوٚتُن شریٖک اولاد وَسُن۔ اللہ تعالیٰ ہن فرمونس، اے ابراہیم، علی نبینا علیہ الصلوۃ والسلام، یہِ عیال تُلُن، سیدنا ہاجر علیہ الصلوۃ والسلام تہٕ سیدنا اسماعیل علی نبینا علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ چھِ عالمِ شیرخوارگی منٛز چھِ آسان، کٔژَن تام دۄہَن یِم کَرُکھ حض پانَس نِش جُدا۔ گۄڈٕنیُک امتحان کیٛاہ چھُ مٲلِس؟ وٕچھِو، قۄربٲنی ہُنٛد واقعہ چھُ، یہِ چھُ دوٚیِم امتحان أمِس اولادَس مُتعلِق۔ اولادَس مُتعلِق چھُ گۄڈٕنیُک امتحان مٲلِس۔ کیٛاہ؟ یہِ اولاد کرُن، یہِ خاندارِنۍ، یہِ گھر واجِنۍ سیدنا ہاجرہ علیہ الصلوۃ والسلام تہٕ سیدنا اسماعیل علیہ السلام، یِم دۄشوَے ماجہِ پٔتھٕر کرُکھ پانس نِش جُدا۔ مگر عجیب کتھ چھِ، جُدا ییٚلہِ کران، ترٛاوُکھ تتھ زٔمیٖنس منٛز ییٚتہِ نہٕ کِہیٖنۍ آسہِ۔ یہِ چھُ قۄربٲنی۔ یہِ تہِ چھُ قۄربٲنی۔ یہِ گٔے نا قۄربٲنی؟ أکِس مٲلِس، ییٚمِس بُجرُک سہارا آسہِ، اولاد، 60 ؤری عمرِ منٛز بنہِ اولاد، اَمہِ پتہٕ یی أمِس مٲلِس وننہٕ، ژٕ کرُن پانس نِش جُدا۔ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ مگر چونکہ ییٚمہِ محبتُک دم اوس بَرُن سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، أمِس پیوٚو اَتٮ۪ن سر تسلیم خم کرُن۔ أمۍ تُل صُبحس کیُتھ پنٕنۍ اولاد، پنُن اولاد، پنُن یہِ اولاد، تہٕ بیٚیہِ پنٕنۍ گھر واجِنۍ سیدنا ہاجرہ علیہ الصلوۃ۔ ترٛٲیِن تتھ جایہِ یتھ قرآنن ووٚن غیر ذی زرع، سۄ زٔمیٖن ییٚتہِ نہٕ آب تہِ اوس۔ اور ظاہر سی بات ہے، ییٚتہِ نہٕ آب آسہِ، باقی زندگی کتہِ آسہِ؟ اور واتنٲیِن أتھۍ جایہِ، یتھ جایہِ وٕنکیٚن آبِ زمزم چھُ۔ چونکہ تمہِ ساتہٕ اوس نہٕ آبِ زمزم، تمہِ ساتہٕ اوس غیر ذی زرع، اکھ بنجر زٔمیٖن۔ گۄڈٕنِچ قربٲنی اولادس منٛز۔ فرماوان، ییٚلہِ اوٗنٹس پٮ۪ٹھ کٔرِن سوار، فرماوان، یِمو پہاڑیو مٔنٛزۍ ووت تتھ میدانس اندر، یتھ وٕنکیٚن ونان چھِ مکہ معظمہ۔ فرماوان، اتٮ۪ن ترٛٲوٕن پنٕنۍ خاندارِنۍ تہٕ بیٚیہِ پنُن اولاد۔ آبہٕ مشک دِژنکھ، بیٚیہِ دِژنکھ کھٔزٕر ٹھیلہٕ، کھٔزٕر ٹھیٖلۍ اکھ۔ فرماوان، ییٚلہِ اتٮ۪ن ترٛٲوٕن، پانہٕ پھیوٗر بیٚکِس طرفس کُن بیوکُن نیرُن۔ پٔتۍ کِنۍ آیہِ پنٕنۍ گھر واجِنۍ، أمۍ ترٛٲو دامنس پٔتۍ کِنۍ تھپھ۔ عرض کوٚرُن، اے میانہِ شوہر، اے میانہِ حق، اے رب سٕنٛدِ خلیل پیغمبر، سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، بہٕ کتھ ترٛٲوتھس؟ اگر نہٕ وۄنۍ میون عار یی، ژےٚ گٔیی 60 ؤری منٛگان اولاد، کیٛاہ یہِ اولاد تہِ چھَنہٕ کران پانس نِش جُدا؟ یِہوٚے چھا محبت؟ فرمان ابراہیم علیہ السلامن وُچھ نہٕ یِمن کُن کینٛہہ، کیٛازِ یِم چھِ حُکم۔ ییٚمہِ ساتہٕ تِم ترٛاوکھ، کوٚت نظر دیٖزِ؟ فرمان ییٚلہِ اَتھ جایہِ ترٛٲیِن اور نظر دِژٕن بیٚکِس طرفس کُن تہٕ جواب دیُت تُہٕنٛدِ سوالس، دوٚپُس، اے ہاجرہ علیہ السلام، اے میانہِ شریٖکِ حیات، یہِ چھُ حُکم از طرفِ ذاتِ ذوالجلال حضرت اللہ۔ مگر یۄس ہاجرہ علیہ السلام، سۄ ما ٲس سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہِش؟ سۄ تہِ ٲس ثابت، سۄ تہِ ٲس أکِس پیغمبر سٕنٛز والدہ، بیٚکِس پیغمبر سٕنٛز گھر واجِنۍ۔ سۄ تہِ ٲس أکِس پیغمبر سٕنٛز والدہ، اسماعیل علیہ السلام سٕنٛز والدہ تہٕ ابراہیم علیہ السلام سٕنٛز گھر واجِنۍ۔ أمۍ سُنٛد مقام کیٛاہ آسہِ؟ أمۍ ییٚلہِ بوٗز کہِ میٲنِس خاندارس چھُ ربن کوٚرمُت حُکم اَمہِ کُے، فرمان أمۍ کوٚر عرض، اے میانہِ شوہر، اے میانہِ حقا، اے رب سُنٛد خلیل پیغمبر ابراہیم علیہ الصلوۃ والسلام، ییٚلہِ ژےٚ ربن اَمہِ کُے چھُے حُکم کوٚرمُت، بس تیٚلہِ چھُ مےٚ کٲفی ذاتِ ذوالجلال حضرت اللہ۔ تِکیٛازِ سُہ خۄدا چھُ سُے، ییٚمۍ ژےٚ یاوری کٔرٕے نارِ نمروٗدس اندر۔ اور ییٚمۍ ژےٚ نارِ نمروٗدس اندر یاوری کٔرٕے، سُہ کریم یتھ بنجر زمینس منٛز تہِ یاوری۔ فرماوان، امہِ پتہٕ درٛاو سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ اور ییٚلہِ یِمن نِش دوٗر گوٚو، ییٚلہِ نظر ژھیٚنۍ وۄنۍ أکِس پہاڑی پٔتۍ کِنۍ گوٚو، تہٕ ہیوٚتُن زارو قطار ودُن، لوگُن زارو قطار ودُن، دعا کوٚرُن پننِس خدایس، دوٚپُس، اے میانہِ خدایہِ، چانہِ حُکمہٕ بسوو بہٕ پنُن عیال یتھ زمینس اندر۔ چانہِ حُکمہٕ بسوو بہٕ پنُن عیال، پنٕنۍ گھر واجٮ۪ن، پنٕنۍ خاندارِنۍ اتھ بنجر زمینس اندر۔ دِل اوسُم نہٕ مانان، مگر بہٕ اوسُس چانہِ محبت، بہٕ اوسُس دم بران، اتٮ۪ن پیوٚو سورُے ترٛاوُن، اتٮ۪ن پیٚیہِ پنٕنۍ خواہش ترٛاوٕنۍ، اتٮ۪ن پیٚیہِ مےٚ چٲنۍ رضا رٹٕنۍ۔ مگر وۄنۍ حض چھُ ییٚتہِ تہِ۔ وۄنۍ چھُ کران دعا سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ۔ کیٛاہ کران دعا؟ دپان، اے میانہِ خدایا، یِم کھیاونٲیِکھ تہٕ چاونٲیِکھ یتھ زمینس اندر، یِمن کٔرۍ زِ رزق عطا، تاکہِ یِم بنن چٲنۍ شُکر گُزار بندٕ۔ بیٚیہِ کٔرۍ زِ کینٛژھن لُکن ہٕنٛدۍ دِل مٲیِل یِمن کُن، اتھ زمینس کُن، تاکہِ تِم کرن اتہِ نماز ادا۔ فرماوان، یپٲرۍ ییٚلہِ وۄنۍ کینٛہہ دۄہ گٔے، یہِ آب، یۄس آبہٕ مشک سیدنا ابراہیم علیہ السلامن یِمن سۭتۍ دِژ، تہٕ یِم کینٛہہ کھٔزٕر دِتنکھ سۭتۍ، یِم تہِ مۄکلے۔ امتحان۔ یِم تہِ مۄکلے۔ مگر وۄنۍ چھُ ابراہیم علیہ السلامس اوٚت اگر گژھِ، تتھ چھُ اجازت ہیوٚن رۄبس۔ ییٚلہِ رۄب دِیَس اجازت، تیٚلہِ ہیٚکہِ اوٚت گٔژھِتھ، یِمن نظر دِنہِ، نتہٕ ہیٚکہِ نہٕ گٔژھِتھ۔ توے چھُ فرمان، یُتھ کال قربٲنی ہُنٛد ٹایم ووت، ییٚمہِ ساتن 10 وُہٕرۍ وٲتۍ سیدنا اسماعیل علیہ الصلوۃ والسلام، ییٚمہِ ساتن قربٲنی ہُنٛد حُکم میوٗل سیدنا ابراہیم علیہ السلامس، اوٚتس تام چھُ اَکُے چکر کوٚرمُت سیدنا ابراہیم علیہ السلامس۔ یِمن 10 ؤرین منٛز چھُ اَکُے چکر کوٚرمُت، تِکیازِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ چکر کوٚر، تَمہِ ساتہٕ تہِ سمکھیو نہٕ اَتہِ سیدنا اسماعیل علیہ السلام۔ آزمٲیش کیٛاہ چھِ؟ تہٕ کُس مول کرِ برداشت ییٖتِس کالس پننہِ خاندان نِش دوٗر روزُن؟ کُس شخص کرِ برداشت پننہِ خاندان نِش ییٖتِس کالس دوٗر روزُن؟ تہٕ کُس مول کرِ برداشت پننِس اولادس نِش ییٖتِس کالس دوٗر؟ یہِ چھُ تٔمۍ سُنٛدُے کمال، یُس پٔزۍ پٲٹھۍ آسہِ عاشق رۄبِ کائنات۔ یُس پٔزۍ پٲٹھۍ آسہِ فدا۔ تِکیٛازِ عاشق گوٚو سُے، یُس عشقہٕ نار دَزے، سۄن زن پرٛزلیس پننُے پان۔ عشقُن دود یس وٲنِج سجے، ادٕ سُے واتہِ اعلیٰ مقام۔ یہِ چھُ أکِس عاشق سُنٛدُے کمال۔ عقل چھَنہٕ یِمن جاین کٲم کران کینٛہہ، یِمن جاین چھِ پٮ۪وان عشقس کٲم ہیٚنۍ۔ ییٚمہِ ساتن نارس منٛز وسُن سیدنا ابراہیم علیہ السلامس، عقلہِ کیٛاہ؟ دوٚپُن، ابراہیم، اگر وسکھ، اتہِ دزکھ۔ عشقن کیٛاہ ووٚن؟ دوٚپُن، نہ، یہِ دزنُے چھُ، یِہوٚے چھُ۔ اتھ نارس منٛز دزنُے چھُ زندگی۔ امتحان چھُ چلان اولادس متعلق۔ گۄڈنیُک امتحان فرماوان، ییٚلہِ یہِ عیال اکھ دۄہ چھُ گژھان، اور یِم کھٔزٕر تہِ مۄکلے، یہِ آب تہِ مۄکلیو۔ وۄنۍ گٔے پریشان سیدنا ہاجر علیہ الصلوۃ والسلام۔ وۄنۍ گٔے غمزدہ اولاد۔ پنُن غم چھِ کران برداشت، مگر اولاد سٕنٛز یہِ ژھٹھ ژھٹھ چھَنہٕ کران برداشت۔ تریشہِ باپتھ یہِ ژھٹھ ژھٹھ کران چھَنہٕ کران برداشت سیدنا ہاجر علیہ السلام۔ أکِس ماجہِ ہٕنٛز شفقت۔ کیٛاہ کرِ؟ ییٚلہِ اَکہِ دۄہ بے تاب گٔے سیدنا اسماعیل علیہ الصلوۃ والسلام، أمِس تہِ روٗد نہٕ پننہِ جایہِ وۄنۍ خیال۔ یہِ تہِ گٔے بے تاب۔ یہِ کھٔژ صفا پہاڑی۔ التجا کران کران۔ اَتی وٲژ مروا پہاڑی پٮ۪ٹھ۔ یِتھَے پٲٹھۍ کٔرِن ستھ چکر صفا پٮ۪ٹھ مروا۔ ربن سوٗز سیدنا جبریل علیہ الصلوۃ والسلام۔ اور پننیو یِمو پایہِ نازو سۭتۍ لوگ تچھُن اتھ زٔمیٖنس پٮ۪ٹھ سیدنا اسماعیل علیہ الصلوۃ والسلام۔ اور یِمنٕے پایہِ نازن، یتھ زٔمیٖنس پٮ۪ٹھ یِم پایہِ ناز ٲسۍ، تتٮ۪ن ترٛوو پنُن پر سیدنا جبریل علیہ الصلوۃ والسلام، تتٮ۪ن درٛاو آبہٕ جوے، یتھ ونان چھِ آبِ زمزم۔ ییٚلہِ آبہٕ جوے درٛاے، امہِ ساتہٕ چھِ اتھ پہاڑی پٮ۪ٹھ، مروا پہاڑی پٮ۪ٹھ سیدنا ہاجر علیہ الصلوۃ والسلام۔ ییٚلہِ سترِس پٮ۪ٹھ اسماعیل علیہ السلامس نِش وٲژ واپس، اتہِ اوس آب۔ أمۍ کوٚر شُکر ربس کُن۔ اور یہِ آب چھُ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ہیوٚر کھسان۔ أمۍ ہیوٚت اورٕ یور پھٔہلُن۔ أمۍ ہیوٚت اورٕ یور پنٕنۍ جاے بناوٕنۍ۔ أمۍ أنۍ، چونکہ یہِ اوس سیٚکہِ میدان، وٕنکیٚس تہِ ییٚلہِ تُہۍ وٕچھِو، مکس اندر تتہِ چھنہٕ میٚژ گژھان نظرِ، سۄ چھِ سیٚکھٕے یٲژ۔ بنجر زٔمیٖن، کنہِ، تتہِ چھِ کنہِ پھٔلۍ، تتہِ چھِ سیٚکہِ دان، سیٚکھٕے یٲژ، تتہِ چھِنہٕ میٚژ کُنہِ جایہِ۔ أمۍ أنۍ یِہوٚے، أنۍ یہِ سیٚکھ، کوٚرُن یہِ آب بنٛد، باؤنڈری بنٲوٕن۔ اور بیٚیہِ ووٚننَس، "رُک، رُک، زم زم، رُک، رُک، رُک۔" یِم الفاظ کٔرِن استعمال۔ اور بیٚیہِ أنِن یہِ أنٛدۍ أنٛدۍ یہِ سیٚکھ، اَمہِ سۭتۍ کٔرِن یہِ باؤنڈری بنٛد۔ اور فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، سلام ٲسِن سیدنا ہاجر علیہ السلامس پٮ۪ٹھ۔ اگر نہٕ تَمہِ ساتہٕ سۄ أنٛدۍ أنٛدۍ یَتھ یہِ سیٚکھ تھاوِ ہے، أنٛدۍ أنٛدۍ آب بنٛد کرِ ہے، یہِ بیرٕ بناوِ ہے۔ فرمووُکھ، یہِ آبِ زمزم آسہِ ہا نہٕ أکسٕے جایہِ، یہِ آسہِ ہا پوٗرٕ دُنیاہَس منٛز۔ تیٚلہِ روزِ ہا نہٕ یہِ قدر۔ یہِ قدر ٲس برقرار، یہِ قدر گژھِ برقرار روزٕنۍ، یہِ وقار گژھِ برقرار روزُن۔ توے چھِ سورُے کینٛہہ ہیٚکہِ اَسہِ ییٚتہِ میٖلِتھ، یہِ اَسہِ عربس منٛز میلان چھُ۔ پلو تہِ میلان، جاے نماز تہِ میلہِ، سورُے کینٛہہ میلہِ۔ مگر زٕ چیٖز چھِ تِم، یِم اَسہِ صرف تٔتی یوت میلان، باقٕے میلہِ نہٕ کُنہِ جایہِ۔ زٕ چیٖز چھِ تِم، یِم اَسہِ حٲج صٲب اورٕ تبرُکات اَنان چھِ۔ کانٛہہ چھُ اَنان پَلو، کانٛہہ چھُ اَنان سۄن، کانٛہہ چھُ اَنان بدل چیٖز۔ اَنان چھِ، تَتیُک چھُ تبرُک۔ تبرُک چھُ تَتہِ صرف زٕے چیٖز۔ یُس حظ اورٕ کانٛہہ چیٖز اَنان۔ نمبر 1، گوٚو آبِ زمزم، یُس نہٕ بیٚیہِ کُنہِ جایہِ میلہِ۔ نمبر 2، سُہ گوٚو اجوا۔ باقٕے کھٔزٕر تہِ میلان کٔرِتھ۔ کھٔزٕر چھِ باقیَن مُلکَن منٛز، مگر سُہ خاص اجوا کھٔزٕر، سُہ میلہِ نہٕ باقٕے۔ ٹھیٖک چھا؟ باقٕے میلہِ سورُے۔ فرموو رسول اللہ، فرموو سلام آسہِ ہاجر علیہ السلامس پٮ۪ٹھ، اگر نہٕ سُہ أنٛدۍ أنٛدۍ یَتھ یہِ سٮ۪کھ تھایہِ ہا تَمہِ ساتہٕ، یہِ آسہِ ہا سٲرسٕے عالمس منٛز۔ یِہوٚے چھُ وجہ۔ اگر وٕنکیٚنس أسۍ تحقیٖق کرو، کمٕے ؤری برونٛہہ کٔر سعودی گورنمنٹن یہِ کوٗشِش، دوٚپ، أسۍ سا کرو بذریعہ موٹر یا پایپن ہٕنٛدِ ذٔریعہٕ، موٹر کہِ ذٔریعہٕ کھالو اَمہِ منٛز، اَمہِ کیرِ منٛز یہِ آب، آبِ زمزم کہِ اَمہِ کیرِ منٛز کھالو یہِ آب، یہِ سپلاے ترٛاوو مدیٖنس۔ اور اتھ آے بٔڑۍ بٔڑۍ موٹر لاگنہٕ، یہِ آب کھالنہٕ موٗجوٗب۔ کمٕے ؤری گٔے تَنہٕ۔ اور فارین مُلکو پٮ۪ٹھ آے موٹر اَننہٕ، یِم سٮ۪ٹھاہ تیز رفتارس منٛز آب کھالان ٲسۍ۔ اور تَمہِ ساتہٕ یہِ سٮ۪کھ سیدنا ہاجر علیہ السلام تَتھ سٮ۪کھ ترٛاونَس کیٛاہ چھُ؟ اَتٮ۪ن چھُ فِکرِ تران ؤلین ہُنٛد مقام تہٕ نبیَن ہُنٛد مقام کیٛاہ چھُ آسان۔ سعودی گورنمنٹن کٔر کوٗشِش، دوٚپُکھ، أسۍ واتناوو یہِ آبِ زمزم سپلاے کوٚت؟ مدیٖنَس منٛز۔ فرماوان، ییٚلہِ یہِ کوٗشِش یِمو کٔر، مگر حدوٗدِ حرم نٮ۪بر درٛاو نہٕ آب۔ موٹر لٲگِتھ تہِ درٛاو نہٕ حدوٗدِ حرم نٮ۪بر آب۔ یُس سُہ حدوٗدِ حرم چھُنہ، تَمہِ حدوٗدِ حرم نٮ۪بر درٛاو نہٕ آب۔ موٹر لٲگِتھ تہِ درٛاو نہٕ یہِ آب۔ تِہنٛز لاکھ کوٗشِش گٔے نہٕ اَتھ معاملَس۔ یہِ چھُ بس یُتُے طاقت۔ یہِ چھُ اللہ تعالیٰ ہن، رۄب سُنٛد طاقت۔ مگر یۄس تَمہِ ساتہٕ عمل کٔر سیدنا ہاجر علیہ السلام، کیٛاہ فرموو نبی پاک صلی اللہ علیہ وسلم؟ اگر نہٕ سۄ سٮ۪کھ أنٛدۍ أنٛدۍ ترٛایہِ ہا، یہِ آسہِ ہا پوٗرٕ عالمس اندر، تیٚلہِ اوس نہٕ موٹر لاگنٕچ تہِ ضروٗرت۔ مگر یۄس تٔمۍ سٮ۪کھ ترٛٲو، تَمہِ سٮ۪کھ أنٛدۍ أنٛدۍ آب کوٚرُن بنٛد، تُہُنٛد یہِ آب بنٛد کرنہٕ سۭتۍ اور تُہُنٛد یِم الفاظ وننہٕ سۭتۍ، رُک، رُک، زمزم، رُک، رُک، أہنٛدٮ۪ن الفاظن منٛز اوس یوٗتاہ اثر، أہنٛدِس یہِ وننس منٛز کہِ اے آب رُک، رُک، أکسٕے جایہِ رُک، أکسٕے جایہِ کر قرار۔ اور اتھ آبس چھُ وُنہِ تہِ تیوٗتاہ تھر، اتھ آبس چھُ وُنہِ تہِ تُہُنٛد آواز گژھان کنن، اتھ آبس، اتھ زمزمس۔ یہِ چھُ وُنہِ تہِ، وُنہِ چھُ اتھ آبس پٮ۪ٹھ شاپھ بِہِتھ، وُنہِ تہِ چھُنہٕ یہِ آب حدوٗدِ حرم نٮ۪بر نیران۔ یہِ کٔمۍ چھُ سوٗنٛچمُت؟ یعنی تُہنٛدِس وننس منٛز اوس یہِ تاثیٖر۔ وٕنکیٚنٕچ گورنمنٹ آ، وٕنکیٚنُک دُنیا چھُ کوٗشِش کران یہِ آب کڑہو اَمہِ نٮ۪بر تہِ۔ مگر کٔمۍ چھُس ووٚنمُت؟ اور رُکومُت کٔمۍ چھُ؟ بظٲہِر عملہِ سۭتۍ۔ یہِ سٮ۪کھ أنٛدۍ أنٛدۍ تھاوُن ہاجر علیہ السلامس۔ اور آب چھُنہٕ وُنہِ تہِ موٹرو ذٔریعہٕ ہٮ۪کان نٮ۪بر نیٖرِتھ۔ یہِ چھُ مقام۔ ٹایم گوٚو لیٹ، ہاں؟ اور ٲخرس پٮ۪ٹھ أمِس اولادس باپتھ کۭژاہ آزمٲیش پیٚیہِ تُلٕنۍ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ اور اَمہِ پتہٕ یۄس وۄنۍ یہِ آزمٲیش، یَتھ أسۍ وَنان چھِ قۄربٲنی، یہِ چھِ بظٲہِر قۄربٲنی دِنہٕ آیہِ، ہُتہِ ٲس قۄربٲنی، مگر بظٲہِر یہِ حُکُم میوٗل کہِ نہ، وۄنۍ کَرُن اوٚتام، آوُے ژےٚ أمِس مُتعلق حُکُم، یہِ کَرُن دوٗر پانَس نِش۔ أمِس نِش مہٕ گژھ کِہیٖنۍ، 10 ؤرِین یا 15 ؤرِین، أمِس نِش مہٕ گژھ کِہیٖنۍ۔ یہِ اوس اَکھ قۄربٲنی، مگر یُس وۄنۍ دوٚیِم قۄربٲنی چھِ، اَصٕل قۄربٲنی۔ وۄنۍ یۄس اَصٕل قۄربٲنی چھِ، یعنی وۄنۍ تُل سیوٚد شاخ، وۄنۍ تُل شاخ، وۄنۍ کٔرٕن سیوٚد ذبح۔ اوٚتام اوس پانس نِش کرُن جُدا۔ زِندَے تھاوُن، مگر جُدا کرُن۔ وۄنۍ آو حُکُم نہ، وۄنۍ چھُنہٕ زِندٕ تھاوُن، وۄنۍ چھُ سیوٚد کھَش کرُن۔ وۄنۍ چھُ ذبح کرُن۔ اور اتٮ۪ن تہِ روٗد نہٕ پتھ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ اتٮ۪ن تہِ گوٚو کامیاب سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ تہٕ معزز سامعین، اتٮ۪ن چھُ اَسہِ فِکرِ تران، ییٚلہِ وٕچھان چھِ أسۍ أکِس مٲلۍ سُنٛد خواب وٕچھُن، سیدنا ابراہیم علیہ السلام سُنٛد خواب وٕچھُن، اَمہِ پتہٕ حُکُم کرُن پننِس اولادس۔ اور اولاد تہِ کیٛاہ اوس؟ سر تسلیم خم کٔرِتھ۔ دوٚیِم کتھ ٲس سر تسلیم خم۔ بابا، ژےٚ وٕچھُتھ خواب، ژٕ کر کر سۄ کٲم ییٚمیُک ژےٚ حُکم چھُے کرُن ذاتِ ذوالجلال حضرت اللہ۔ ستجدنی ان شاء اللہ من الصابرین۔ یۄسے خدایَن ووٚن، ژٕ حض لبکھ مےٚ صبر کرن والٮ۪ن۔ ژٕ حض لبکھ مےٚ صبر کرن والٮ۪ن اندر۔ اور یورٕ منٛگیو ابراہیم علیہ السلام ربس نیک اولاد۔ رب ہب لی من الصالحین، نیک اولاد۔ مگر ربن دوٚپنس، نہ، مےٚ سوٗزمے حلیم اولاد۔ نہ غلام حلیم، مےٚ سوٗزمے نیک اولاد، مےٚ سوٗزمے بُردبار اولاد۔ مگر اسماعیل علیہ السلامن کوٚر عرض، نہ حض میانہِ بابا، ژٕ لبکھ مےٚ شُکر گُزار، ژٕ لبکھ مےٚ صابر، ژٕ لبکھ مےٚ صبر کرن وول۔ تہٕ معزز سامعین، وۄنۍ اوس واریاہ کینٛہہ، چوٗنٛکہِ ٹایم گوٚو واریاہ ژیر اَسہِ۔ اللہ تعالیٰ دِیِن وۄنۍ عمل کرنُک توفیق۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو۔ از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر ییٚمہِ جماعت کٮ۪ن أنٛدرِمن تہٕ نیٚبرِمن حالن پٮ۪ٹھ رحم۔ یا اللہ، کینٛژھو دوستو چھِ اَسہِ نیازات سوٗزمٕتۍ۔ أکۍ تہِ 500، بیٚیہِ تہِ 500، بیٚیہِ تہِ 500۔ یا اللہ، یِہُنٛد دیُن کر قبوٗل۔ بیٚیہِ چھُ باقٕے سوٗزمُت۔ یا اللہ، یِہُنٛد دیُن کر قبوٗل۔ یا اللہ، ییٚمہِ حاجت پوٗرٕ حاجت کر روا۔ أڑۍ چھِ یِمو منٛز بٮ۪مار، یا اللہ، تِمن شفا۔ یا اللہ، بٮ۪مارن کر شفا۔ یا اللہ، کینٛژن ہٕنٛدۍ مٲلۍ ماجہِ چھِ ییٚمہِ دُنیا درٛامٕتۍ۔ یا اللہ، تِمن کر مغفرت۔